السلام علیکم سٹوڈنٹس، أسۍ کرو سٹارٹ آز ٹرینگلز چیپٹرُک ژوٗرِم لیکچر۔ پٔتمِس لیکچرس منٛز کٔرۍ اَسہِ ایگزرسائز نمبر 7.1ٕکۍ گۄڈٕنِکۍ زٕ کوسچن سمپلفاے۔ یتھ لیکچرس منٛز کرو أسۍ کوسچن نمبر 3، کوسچن نمبر 4 تہٕ کوسچن نمبر 5 تانٮ۪تھ کرو أسۍ یتھ لیکچرس منٛز سمپلفاے کوسچن۔ ٹھیٖک چھا؟ تو کوسچن نمبر 3 کیٛاہ چھُ اَسہِ؟ کوسچن نمبر 3 ونان، دپان، in figure given, AD and BC are equal perpendiculars to a line segment AB. Show that CD bisects AB. ونان دپان، یُس ہسا فگر تۄہہِ ییٚتٮ۪ن چھو بنٲیِتھ، یہِ بۄنہٕ کَنہِ یہِ، اتھ منٛز ہسا یۄس AD line segment چھِ تہٕ یۄس BC line segment چھِ، یہِ AD تہٕ BC چھِ، یِم چھِ زٕ اِکول، زٕ ہِوی پرپنڈِکیوٗلرس، یِم ترٛاونہٕ چھِ آمٕتۍ AB line segment. مطلب، DAO چھُ 90 ڈگری، اینگل B تہِ چھُ 90 ڈگری، تہٕ AD چھُ برابر BC یس۔ کلیئر چھا؟ تِکیازِ AD تہٕ BC چھی ژےٚ زٕ اِکول پرپنڈِکیوٗلرس، یِم ترٛاونہٕ آیہِ AB line segments. ٹھیٖک؟ اَسہِ کیٛاہ وَنُن؟ دَپان، تُہۍ ؤنِو سا کہِ یہِ CD line segment یۄس چھِ، CD line segment چھا بایسیکٹ کران AB یس؟ یہِ CD چھا بایسیکٹ کران AB یس؟ مطلب، بایسیکٹ مطلب کیٛاہ سا گوٚو؟ اگر ژےٚ ییٚتٮ۪ن چھے کانٛہہ لاین سیگمنٹ AB، یہِ AB چھے ژےٚ 10 سینٹی میٖٹر، ژےٚ ترٛووُتھ یپٲرۍ بیٛاکھ لاین سیگمنٹ، اتھ تھووُتھ ناو ژےٚ CD۔ یہِ CD line segment کرِ تیٚلہِ یتھ AB یس بایسیکٹ، ییٚلہِ یہِ یِکُن ترٛایہِ 5، یِکُن ترٛایہِ 5۔ مطلب، سپوز أمۍ CD ین کوٚر یتھ کٹ O یس پٮ۪ٹھ، OA گژھِ ژےٚ آسُن برابر OB یس، OA گژھِ 5 آسُن، OB تہِ گژھِ 5 آسُن۔ گوٚو، یہِ گژھِ اتھ زٕ برابر حصہٕ کرُن، أتھۍ چھِ ونان بایسیکٹ۔ کلیئر؟ وۄنۍ کیٛاہ دپان، تُہۍ ؤنِو سا، CD چھا بایسیکٹ کران AB یس؟ مطلب، AB bisect گژھُن مطلب گوٚو، OA چھا برابر OB یس۔ کلیئر؟ وۄنۍ اَسہِ کیٛاہ چھِ کٲم اکھ کرٕنۍ ییٚتٮ۪ن؟ تھٲیتو نظرا تُہۍ۔ سِنس لاین سیگمنٹ AB تہٕ CD، تۄہہِ چھو پَیی کہِ لاینز اینڈ اینگلز چیپٹرس منٛز چھُ اَسہِ پوٚرمُت، اگر زٕ لاینہٕ یا لاین سیگمنٹ کرن پانہٕ ؤنۍ انٹرسیکٹ کُنہِ پوینٹس پٮ۪ٹھ، اَتہِ چھِ بنان ؤرٹِکلی اپوزِٹ اینگلز، تِم چھِ پانہٕ ؤنۍ آسان برابر۔ یہِ 1 چھُ 2س برابر، 3 چھُ 4س برابر۔ ییٚلہِ تہِ زٕ لاین سیگمنٹ یا لاینہٕ کرن انٹرسیکٹ، اَتہِ چھِ بنان ؤرٹِکلی اپوزِٹ اینگلز، تِم چھِ بیٚیہِ پانہٕ ؤنۍ آسان برابر۔ اوکے، گوٚو ییٚتٮ۪ن اگر تُہۍ نظر دِیِو، لاین سیگمنٹ AB تہٕ CD ین کوٚر انٹرسیکٹ O points پٮ۪ٹھ کوٚر نا، تَمیُک مطلب گوٚو یہِ اینگل چھُ تیٚلہِ یَتھ برابر، چھا کِنہٕ نہٕ؟ تہٕ یہِ سورُے اینگل چھُ یَتھ برابر، اَسہِ چھُ یہِ اینگل ضوٚرَتھ یَتھ، گوٚو یِم زٕ اینگل چھِ برابر پانہٕ ؤنۍ۔ گوٚو یہِ اینگل کُس کُس چھُ؟ یہِ اینگل چھُ بایا ژےٚ AOD، بیٚیہِ چھُ یہِ BOC۔ گوٚو AOD چھُ برابر، سوری، یہِ چھُ ییٚتٮ۪ن AOD، AOD چھُ برابر، یہِ چھُ AOD، یہِ چھُ برابر کَتھ؟ BOC یَس، یہِ چھُ BOC ییٚتٮ۪ن۔ یہِ چھُ ییٚتٮ۪ن AOB چھُنہٕ یہِ کینٛہہ، یہِ چھُ ییٚتٮ۪ن AOD۔ گوٚو AOD angle چھُ برابر کَتھ؟ BOC یَس۔ کَتھ چھُ برابر؟ BOC یَس۔ گوٚو یِم کٕم اینگل چھِ؟ یِم چھِ ؤرٹِکلی اپوزِٹ اینگلز۔ کلیئر چھا؟ وۄنۍ کَرٕ بہٕ کٲم اَکھ، بہٕ تُلہٕ ٹرینگل AOD تہٕ BOC۔ گوٚو مےٚ تُل AOD، تُل مےٚ یہِ کہِ AOD triangle تُل ما کِنہٕ نہٕ؟ AOD تُل الگ، یہِ گوٚو AOD، تہٕ بیٚیہِ تُل BOC triangle مےٚ۔ یِمن دۄنوٕنی ٹرینگلن منٛز اگر وٕچھو أسۍ، گۄڈٕنیتھٕے چھُ اینگل AOD، یہِ کہِ یہِ اینگل چھُ برابر کَتھ؟ BOC یَس چھا کِنہٕ نہٕ؟ AOD چھا برابر، AOD angle چھا برابر BOC یَس؟ وٕنۍ ہیٚرٕ کَن ؤرٹِکلی اپوزِٹ اینگل چھا کِنہٕ نہٕ؟ تِکیٛازِ لاینہٕ زٕ کَرن انٹرسیکٹ، ؤرٹِکلی اپوزِٹ اینگلز برابر چھا؟ اَمہِ پتہٕ چھُ یہِ اینگل A بایا برابر اینگل B یَس، دۄنوَے چھِ 90 ڈگری، تِکیٛازِ AD تہٕ BC چھِ ژےٚ ترٛٲمٕتۍ پرپنڈِکیوٗلرس کَتھ؟ لاین سیگمنٹ AB یَس چھا؟ گوٚو اینگل A چھُ برابر اینگل B یَس، دۄنوَے چھِ ایٖچ 90 ڈگری۔ اَمہِ پتہٕ چھُ یہِ AD برابر BC یَس، یہِ چھُ یہِ گِوٕن، تِکیٛازِ یِم چھِ اِکوَل پرپنڈِکیوٗلرس آمٕتۍ ترٛاونہٕ AB یَس برابر۔ گوٚو یہِ گوٚو گِوٕن۔ گوٚو ییٚتٮ۪ن کُس کرٛایٹیٖریا بنیو؟ یہِ گوٚو یہِ بایا اینگل، تَمہِ پتہٕ آوُے دوٚیِم اینگل، پتہٕ پتہٕ آوُے سایڈ، گوٚو angle, angle, side, angle, angle, side. Congruency rule چھا کِنہٕ نہٕ؟ یۄس تھارم کٔر اَسہِ دوٚیمِس لیکچرس منٛز ہُہ پرٛوٗ، گوٚو اینگل، اینگل، سایڈ چھُ کانگرینسی روٗل، گوٚو اینگل، تَمہِ پتہٕ اینگل، پتہٕ سایڈ، گوٚو by angle, angle, side congruency rule triangle زٕ گٔے کانگرینٹ۔ گٔیا؟ ژےٚ چھے پَیی ییٚلہِ ٹرینگل زٕ گٔے کانگرینٹ، کارسپانڈنگ سایڈ چھِ برابر۔ کارسپانڈنگ سایڈ مطلب کیٛاہ سا گوٚو؟ یہِ AOD تُلہِ ہن ژٕ ترٛایَن یَتھ پٮ۪ٹھ، گوٚو ژےٚ گژھی کٲم اَکھ گۄڈٕنیتھٕے، یہِ OD چھُے نا OD، یہِ OD ہسا پیٚیہِ بایا برابر OCیَس پٮ۪ٹھ۔ تہٕ OA پیٚیہِ برابر OBیَس پٮ۪ٹھ پیٚیہِ، ییٚلہِ ژٕ تھوٚد تُلہِ ہن ترٛایَن ٹرینگل۔ گوٚو OA گوٚو برابر OBیَس، OD گوٚو برابر OCیَس، بریکٹس منٛز لیکھِ CP CT، مطلب corresponding parts of congruent triangles۔ گوٚو ییٚلہِ ژےٚ درٛاوُے ییٚتٮ۪ن OA برابر OBیَس، تَنَے ووٚن مےٚ OA برابر آسُن OBیَس، گوٚو اَتھ ABیَس کٔرۍ کٔمۍ تام زٕ برابر حصہٕ، OA تہٕ OB، مگر ہنٛگہٕ تہٕ منٛگہٕ گژھن نہٕ زٕ برابر حصہٕ کینٛہہ، یوٚتام نہٕ کانٛہہ نتہٕ کانٛہہ لاین سیگمنٹ کرِ۔ سۄ لاین سیگمنٹ چھِ CD، گوٚو CDیَن کٔرۍ زٕ حصہٕ، گوٚو CD bisects line segment AB۔ أتھۍ سۭتۍ مۄکلیو یہِ گۄڈٕنیُک کوسچن۔ کلیئر؟ ترٛیٚیِم کوسچن، وۄنۍ چھُ اَمہِ پتہٕ ژوٗرِم، تھٲیتو نظر ییٚتٮ۪ن۔ وٕچھ سا ژوٗرِم کوسچن کیٛاہ چھُ وَنان۔ ژوٗرِم کوسچن وَنان، دَپان، L and M are two parallel lines۔ L تہٕ M چھِ بایا ژےٚ زٕ پیرلل لاینہٕ۔ یِمن دۄنوٕنی پیرلل لاینن چھِ انٹرسیکٹ کران بیٚیہِ زٕ پیرلل لاینہٕ، یِم پانہٕ ؤنۍ چھِ پیرلل۔ وٕچھ سا، L تہٕ M چھے پانہٕ ؤنۍ پیرلل۔ کلیئر چھا؟ L چھُے پیرلل Mس۔ یِمن دۄن بیٚیہِ زٕ لاینہٕ چھے آمژٕ ترٛاونہٕ، P تہٕ Q۔ یِم پانہٕ ؤنۍ پیرلل، مگر یِمن دۄنوٕنی کران کٹ۔ چھا کِنہٕ نہٕ؟ گوٚو L line چھَس چھِ، یہِ کَتھ چھِ پیرلل؟ یہِ چھِ L line. یہِ چھے ژےٚ M لاینہِ پیرلل۔ چھا یِم زٕ لاینہٕ پیرلل؟ بیٚیہِ زٕ لاینہٕ چھےٚ ترٛامژٕ ژےٚ کۄس کۄس؟ P تہٕ Q۔ یہِ چھے بایا P، یہِ چھے بایا Q۔ یِم زٕ چھے پانہٕ ؤنۍ پیرلل۔ چھا؟ L parallel M، P parallel Q۔ Clear چھا کِنہٕ نہٕ؟ اَمہِ پتہٕ کیٛاہ وَنان پتہٕ؟ دَپان، show that triangle ABC congruent triangle CDA۔ ژےٚ چھُے وَنُن کہِ ٹرینگل ABC، یہِ کہِ یہِ ٹرینگل چھا کانگرینٹ کَتھ؟ CDAیَس۔ ٹرینگل ABC چھا کانگرینٹ ٹرینگل CDAیَس؟ ژےٚ چھے پَیی زِ ٹرینگل کانگرینٹ بناونہٕ خٲطرٕ چھُے ژےٚ فی الحال کُس کُس criteria? SAS axiom, angle angle side congruency rule, angle side angle congruency rule چھا؟ گوٚو یِم چھِ کینٛہہ کرائٹیریا ژےٚ برونٛٹھ کَن، اگر یِم گژھن ژےٚ ییٚتٮ۪ن کھڑا، ژٕ ہیٚکَکھ ٹرینگل زٕ بنٲیِتھ کانگرینٹ۔ کلیئر؟ تھٲیتو نظر ییٚتٮ۪ن أسۍ کیٛاہ کرو کٲم۔ وٕچھ سا، أسۍ کیٛاہ کرو گۄڈٕنٮ۪تھ کٲم اکھ۔ اگر تۄہہِ لاینز اینڈ اینگلز چیپٹرس منٛز آسہِ کنسپٹ میلیومُت، تۄہہِ چھو پَیی کہِ اگر زٕ لاینہٕ چھے ژےٚ، اگر ژےٚ یِم لاینہٕ زٕ چھے، یہِ چھے بایا L، یہِ چھے بایا M۔ یِمن دۄنوٕنی کوٚرُے أکۍ ٹرانسورسلن کٹ، یہِ تھوٚوتھس ٹرانسورسل، یہِ کہِ یہِ تھاو تہٕ یہِ AC transversal, یہِ کہِ یہِ ACیَن۔ اگر ACیَن کوٚر L لاینہِ تہٕ M lines کٹ، تیٚلہِ چھُے نا بایا یہِ اینگل یَتھ برابر؟ یِمے آلٹرنیٹ انٹیریئر اینگلز بنے، گوٚو اینگل 1 چھُے برابر اینگل 2یَس۔ مگر ییٚلہِ ژےٚ لاین L چھے پیرلل Mس، ACیَن کوٚرُے کٹ، یہِ اینگل گوٚو یَتھ برابر۔ Alternate interior angles, lines and angles chapter یُس چھُ، ییٚمِکۍ تۄہہِ تمام لیکچر چھِ یَتھ منٛز ایویلیبل۔ تُہۍ وٕچھِو کہِ ییٚلہِ لاینہٕ زٕ چھِ کران انٹرسیکٹ، آلٹرنیٹ انٹیریئر اینگلز چھِ آسان برابر۔ گوٚو یہِ تہٕ یہِ چھُ آلٹرنیٹ انٹیریئر اینگل، یہِ تہٕ یہِ تہِ چھُ آلٹرنیٹ انٹیریئر اینگل، چھا؟ وۄنۍ دِتہٕ نظرا ژٕ ییٚتٮ۪ن یَتھ فِگرِ منٛز۔ اگر بایا ژےٚ یہِ لاینہٕ L چھے، یہِ چھے M، ییٚمۍ کوٚرُے کٹ، کوٚر نا؟ تیٚلہِ آسہِ نا بایا یہِ کہِ یہِ اینگل برابر یَتھ آلٹرنیٹ انٹیریئر اینگل، چھا کِنہٕ نہٕ؟ وۄنۍ کر تہٕ کٲمہ اکھ، اگر یہِ درٛاوُے ژےٚ اینگل 1 درٛاوُے اینگل 2یَس برابر، یپٲرۍ چھے لاینہ P آمٕژ، یہِ چھے لاینہِ بیٛاکھ Q، یہِ چھے P line, یہِ چھے Q line, یِم چھے پانہٕ ؤنۍ پیرلل۔ یِمن دۄن تہِ چھُے کران AC کٹ، أمۍ ACیَن لوگمُت چھُ گُنڈا راج، یہِ چھُ ہر کُنہِ کران انٹرسیکٹ۔ أمۍ ACیَن کوٚرُے یہِ بیٚیہِ یہِ P تہٕ Q کٹ۔ اگر یِم انٹرسیکٹ کٔرۍ، یہِ اینگل گوٚو نا برابر یَتھ؟ یِم تہِ گٔے آلٹرنیٹ انٹیریئر اینگلز، گٔیا کِنہٕ نہٕ؟ گوٚو اینگل یہِ چھُ برابر یَتھ، یپٲرۍ چھُ یہِ اکھ اینگل برابر یَتھ، چھا کِنہٕ نہٕ؟ گوٚو یہِ اکھ اینگل برابر یَتھ، یہِ اکھ اینگل برابر یَتھ، یِم گٔے آلٹرنیٹ انٹیریئر اینگلز۔ کلیئر چھا؟ گوٚو 1 برابر 2یَس، 3 کتھ گوٚو برابر تیٚلہِ؟ 3 گوٚو برابر بایا 4یَس، گوٚو 3 کتھ گوٚو برابر؟ 4یَس۔ وٕچھ سا، ییٚتٮ۪ن چھُ وۄنۍ اکھ چیٖز، ییٚتٮ۪ن چھُ عام طور گژھان سٹوڈنٹن کنفیوجن کہِ سر کُس کُس نِمہٕ بہٕ ییٚتٮ۪ن؟ وٕچھِو نظر تھٲیِو تُہۍ ییٚتٮ۪ن، اگر ژےٚ یہِ کہِ یہِ لاین نِیَتھ، بیٚیہِ نِیَتھ یِم زٕ لاین ژےٚ پیرلل، یہِ تھوٚوُتھ ژےٚ ٹرانسورسل، یہِ کہِ یہِ اینگل چھُے برابر یَتھ۔ تِکیازِ آلٹرنیٹ انٹیریئر اینگلز چھِ تِم اینگل آسان، یِم بَننی پانہٕ ؤنۍ، یہِ اینگل آسہِ، یہِ گژھِ آسُن بنیومُت اکھ لاین تہٕ بیٚیہِ ٹرانسورسل بنوو یہِ اینگل، ییٚمہِ لاینہِ تہٕ ٹرانسورسل بنوو اینگل، مگر یِم زٕ لاینہٕ گژھنی پانہٕ ؤنۍ پیرلل آسنہِ۔ تیٚلہِ چھُے ژےٚ یہِ تہٕ یہِ پانہٕ ؤنۍ آلٹرنیٹ۔ چھا؟ گوٚو یہِ اینگل تہٕ یہِ اینگل چھِ پانہٕ ؤنۍ آلٹرنیٹ۔ کُس کُس؟ اینگل 1 تہٕ اینگل 2۔ یِتھَے پٲٹھۍ وۄنۍ دَپَکھ ژٕ سر، تیٚلے گوٚو مےٚ یہِ اینگل برابر یَتھ، نہ لگہِ یا نہ۔ تِکیٛازِ یہِ اینگل یَتھ اِکوَل بناونہٕ خٲطرٕ یہِ اینگل تہٕ یہِ اینگل بنوو پانہٕ ؤنۍ کٔمۍ کٔمۍ؟ اکھ ییٚمہِ لاینہِ تہٕ ٹرانسورسلن، ییٚمہِ لاینہِ تہٕ ٹرانسورسلن۔ گوٚو یہِ اکھ اینگل چھُ یَتھ برابر، یِم تہِ چھِ آلٹرنیٹ، مگر اَمہِ ساتہٕ چھِ اَسہِ PQ line تھاوٕنۍ، P line تھاوٕنۍ Qیوس پیرلل۔ یہِ چھُ تھاوُن ٹرانسورسل، تیٚلہِ چھُ یہِ اینگل برابر یَتھ۔ یِنہٕ ژٕ وۄنۍ یِژھ کٲمہ کَرَکھ، دَپَکھ L line, L parallel M، تیٚلہِ گوٚو اینگل 1 برابر اینگل 2یس، اینگل 3 برابر اینگل 4یس، نہ بھیا نہ۔ L parallel M transversal 1 برابر 2یس۔ پتہٕ P parallel Qیوس ٹرانسورسل 3 برابر 4یس۔ بوٗزوا؟ گوٚو ییٚتٮ۪ن کٔر اَسہِ کٲم، P parallel Q and AC intersects them۔ گوٚو تَمہِ ساتہٕ کیٛاہ گوٚو؟ اینگل 3 برابر اینگل 4یس۔ یِم تہِ چھِ بایا ژےٚ آلٹرنیٹ انٹیریئر اینگلز۔ کلیئر چھا کِنہٕ نہٕ؟ تہٕ 1 برابر 2یس، تَمہِ ساتہٕ چھِ AB، L parallel Mس۔ چھا؟ تُل تہٕ وۄنۍ ٹرینگل زٕ تھاو تہٕ نظر وۄنۍ۔ یہِ ژےٚ معلوٗم اوسُے کَرُن، تہِ درٛاوُے ژےٚ فی الحال۔ وۄنۍ گٔے ٹرینگل تُلان۔ وٕچھ سا، بہٕ کَرٕ گۄڈٕنیتھٕے، بہٕ تُلہٕ کُس کُس ٹرینگل؟ ABC۔ تُل مےٚ ABC۔ یہِ گوٚو A، یہِ گوٚو B، یہِ گوٚو C، بیٚیہِ تُلو تیٚلہِ CDA، یہِ گوٚو C، یہِ گوٚو بایا C، یہِ گوٚو D، یہِ گوٚو A، گوٚوا کِنہٕ نہٕ؟ یِمن دۄن ٹرینگلن منٛز تھاو تہٕ لگہِ یا نظرا اکھ۔ یہِ 1 چھُے نا 1، یہِ چھُے برابر یہِ کہِ یتھ 2یس۔ گوٚو 1 چھُے برابر 2یس proved from equation first۔ کوٚرا ہُہ کہِ ییٚتٮ۪ن پرٛوٗو؟ آ۔ اَمہِ پَتہٕ چھُ یہِ راجا AC چھُے برابر ACیَس۔ یہِ چھُے کامن دۄنوٕنی منٛز۔ یہِ چھُے منٛزٕ دیوار۔ ژٕ چھُکھ سپوز، تُہۍ چھِو بارٕنۍ زٕ۔ تۄہہِ کٔرِو کٲم اَکھ، تُہۍ درٛایوٕ بیوٚن دۄنوَے۔ یہِ اَکھ کَمرٕ چھُے ژےٚ، یہِ اَکھ چھُے ژےٚ۔ منٛزَس چھُ دیوار۔ گوٚو سُہ دیوار چھُ ہُمۍ سُنٛد تہِ تہٕ ہُمۍ سُنٛد تہِ۔ چھا کِنہٕ نہٕ؟ یِتھَے پٲٹھۍ گٔے کٲم اَکھ، یہِ چھُ منٛزَس دیوار، یہِ چھُ ییٚمِس ٹرٛینٛگلہٕ سُنٛد تہِ تہٕ ییٚمِس سُنٛد تہِ۔ گوٚو AC چھُ ییٚمۍ سُنٛد تہِ، AC چھُ ییٚمۍ سُنٛد تہِ۔ گوٚو AC، AC common. اَمہِ پَتہٕ کیٛاہ؟ اینٛگل 3 چھُ یہِ راجا برابر، اینٛگل 3 چھُ یہِ برابر اینٛگل کَتھ؟ 4س۔ اینٛگل 3 کَتھ برابر؟ اینٛگل 4۔ یہِ چھُ یہِ 4 اینٛگل چھا؟ گوٚو اینٛگل 3 برابر اینٛگل 4س، سُہ گوٚو from equation second, proved from equation second۔ یہِ کہِ گوٚو اَتٮ۪ن کُس کرٛایٹیٖریا بَنیو؟ اَتٮ۪ن بَنیو کرٛایٹیٖریا کُس؟ Angle, side angle. وٕچھ سا بایا، اینٛگل 1 چھُ برابر اینٛگل 2س، ABC یُک اینٛگل 1، CDA یُک اینٛگل 2 برابر 1 برابر 2س، ABC یُک اینٛگل 3 برابر CDA یُک اینٛگل 4س برابر۔ گوٚو یِم تہِ گٔے آلٹرنیٹ انٹیریئر اینٛگلز۔ AC برابر AC، تِکیٛازِ یہِ گژھِ یِتھ پٲٹھۍ کرٛایٹیٖریا بَنُن۔ یہِ اینٛگل چھُ برابر، سپوز وٕچھ سا، یہِ چھُ بیٛاکھ ٹرٛینٛگل۔ یہِ اکھ اینٛگل چھُ یہِ برابر، وٕچھ سا بایا، یہِ چھُ 1، یہِ چھُ 2س برابر چھا؟ ییٚمیُک 3 چھُ برابر ییٚمہِ کِس 4س، یہِ چھُ مٔنٛزِم سایڈ برابر یَتھ کامن۔ گوٚو 1 برابر 2، یہِ سایڈ برابر یَتھ، 3 برابر 4س، گوٚو اینٛگل سایڈ اینٛگل، تِکیٛازِ یِمو دۄیو اینٛگلو روٚٹ منٛزس یہِ سایڈ، یِمو دۄیو اینٛگلو روٚٹ منٛزس یہِ سایڈ، گوٚو اَتہِ بنیو اینٛگل سایڈ اینٛگل کانگرنسی روٗل۔ گوٚو اَمہِ کانگرنسی روٗل سۭتۍ بنیو ABC triangle congruent triangle CDA۔ Clear چھا؟ تِکیٛازِ اینٛگل سایڈ اینٛگل چھُے ژےٚ بایا کانگرنسی روٗل۔ ٹھیٖک، یہِ گوٚو کوسچن نمبر 4 سمپلفاے۔ وۄنۍ گوٚو کوسچن نمبر 5۔ ٹھیٖک چھا؟ وٕچھ سا کوسچن نمبر 5 کیٛاہ چھُ یہِ وَنان ژےٚ راجا؟ کوسچن نمبر 5 چھُ یہِ وَنان، دَپان چھُ یہِ لاین L، line L یۄس چھے، is the bisector of angle A۔ یۄس یہِ لاین L چھے، أمۍ چھُ یہِ لوگمُت زیادَے چیٚچہِ۔ یۄس یہِ لاین L چھے، أمۍ کوٚرُے اینٛگل A بِچور بایسیکٹ۔ اینٛگل A یَس کٔرِن زٕ برابر حصہٕ۔ یہِ اوس بِچور اینٛگل A، یہِ چھِ لاین L، یہِ اوس اینٛگل A، أمۍ کٔرِس زٕ برابر حصہٕ۔ أمۍ دوٚپ، دوٚپُن، ہے، بہٕ چھُسو اینٛگل بایسیکٹر، مےٚ چھُو زیادٕ لوگمُت گُنڈا راج۔ بہٕ چھُسو کران اینٛگلس زٕ حصہٕ۔ تُہۍ ٲسۍ تَنو کانٛہہ تہِ اینٛگل، بہٕ کرو زٕ حصہٕ۔ ٲسۍ تَنو 90 ڈگری، بہٕ تہِ کرو نہٕ 45، 45 منٛز ڈِوایڈ۔ ٲسۍ تَنو 60، 30، 30۔ ٲسۍ تَنو 80، 40، 40۔ ٲسۍ تَنو 20، 10، 10۔ دوٚپنو، بہٕ چھُسو کران اینٛگل دۄن حصن منٛز تقسیٖم۔ گوٚو، أمۍ چھُکھ یِکُن اکھ اینٛگل، یِکُن بیٛاکھ اینٛگل، یہِ تھوٚوُن بِچور 1، یہِ تھوٚوُن 2۔ بایسیکٹے کوٚرُن، اینٛگل بایسیکٹرٕے چھُ۔ گوٚو، L is the bisector of an angle A۔ L چھُ بایسیکٹر اینٛگل A یَس، گوٚو اینٛگل 1 چھُ اینٛگل 2یَس برابر۔ And P is any point on L۔ دَپان یِہوٚے یُس یہِ اینٛگل بایسیکٹر چھُ، اَتھ پٮ۪ٹھ چھُ یہِ راجا ژےٚ B point اکھ۔ اگر ژےٚ B point اکھ چھُ یَتھ اینٛگل بایسیکٹرس پٮ۪ٹھ، دَپان اَمہِ پٮ۪ٹھ آمٕتۍ زٕ پرپنڈِکیولر ترٛاونہٕ، BP تہٕ BQ۔ ییٚتہِ 90 ڈگری بَنان، یہِ بَنان 90 ڈگری۔ گوٚو BP تہٕ BQ چھِ آمٕتۍ پرپنڈِکیولرس ترٛاونہٕ۔ B پٮ۪ٹھ اکھ، یُس اینگل اے، یہِ چھُ وٕچھو اینگل اے۔ اینگل اے وَنان، دَپان، ہے، یہِ چھو مےٚ اکھ آرم، یہِ چھو بیٛاکھ آرم مےٚ۔ یِم چھو مےٚ زٕ آرمہٕ۔ ییٚتٮ۪ن آوُے منٛزس کُس، یہِ آیہِ ایل لاین، أمۍ لوگُے چھیٚچھ، أمۍ کوٚر بایسیکٹ یہِ۔ بیٚیہِ دوٚپُن، ہے، مےٚ چھُ ییٚتٮ۪ن پویِنٛٹ اکھ بی۔ اَمہِ پٮ۪ٹھ یَتھ پٮ۪ٹھ اکھ آلٹِچوٗڈ پرپنڈِکیوٗلر، یَتھ پٮ۪ٹھ بیٛاکھ۔ یَتھ ناو کیو، یَتھ ناو پی۔ دوٚپ، بی پی تہٕ بی کیو آمٕتۍ زٕ پرپنڈِکیوٗلر ترٛاونہٕ کَتھ؟ اینگل اے چٮ۪ن آرمن۔ کلیئر؟ پتہٕ شو that a P B چھا کانگرنٹ، اے پی بی چھا کانگرنٹ اے کیو بی۔ گوٚو گۄڈٕنیُک پارٹ کیٛاہ وَنان اَسہِ؟ دَپان تُہۍ ؤنِو اے بی پی ای کہِ یہِ ٹرینگل چھا کانگرنٹ اے کیو بی یَس، یَتھ ٹرینگلس۔ بیٚیہِ بی پی چھا برابر بی کیوس؟ یہِ بی پی چھُنہ ییٚتہِ پٮ۪ٹھ یوٚتام، یہِ چھا یَتھ برابر؟ گوٚو ییٚتہِ پٮ۪ٹھ یوٚتام برابر آسُن، ییٚتہِ پٮ۪ٹھ یَتھ، گوٚو تیٚلہِ یہِ چھُ شارٹس منٛز وَنو أسۍ کہِ یہِ بی چھا ہیوٗے دوٗر ییٚمہِ اینگل چو آرمو پٮ۪ٹھ، یہِ یِمو دۄیو نَرٮ۪و پٮ۪ٹھ۔ یِم اینگلٕچ اے چھِ، یِم نَرِ زٕ چھَنہ، ژےٚ چھُے بی ییٚتٮ۪ن، ژےٚ چھُے وَنُن یہِ چھُ ہیوٗے دوٗر، یہِ ہن چھا برابر یَتھ۔ یہِ بی چھا ہیوٗے دوٗر، یہِ ہن چھا یَتھ برابر۔ چھا؟ تھٲیِو أسۍ کیٛاہ کَرو کٲم۔ In triangle A P B and A Q B تُل ژےٚ، اے پی بی تہٕ اے کیو بی تُلتھا۔ اے پی بی تہٕ اے کیو بی تُل، اے بی پی۔ یہِ تُل ژےٚ، یہِ چھُے ژےٚ راجا اے بی پی۔ یہِ چھُے اے، یہِ چھُے پی، یہِ چھُے بی چھا۔ بیٚیہِ تُل ژےٚ اے کیو بی، یہِ چھُے اے، یہِ چھُے اے، یہِ چھُے ژےٚ بایا کیو، یہِ چھُے بی، یہِ چھُے 90 ڈگری، یہِ تہِ چھُے 90 ڈگری۔ یِمن دۄنوٕنی ٹرینگلن منٛز اگر ژٕ نظر دِکھ گۄڈَے، اینگل 1 چھُے نا، خدا کے لیے وَن تہٕ مےٚ، اینگل اے چھُے، 1 چھُے نا برابر اینگل 2س؟ چھا؟ اینگل 1 برابر اے، وٕچھ سا، اے پی بی گۄڈٕنیتھٕے وٕچھ تہٕ اے پی بی یہِ اینگل چھُے برابر اے کیو بی یَس یَتھ ایٖچ 90، چھا کِنہٕ نہٕ؟ Angle A P B is equal to A Q B, تِکیٛازِ بی پی تہٕ بی کیو چھِ آمٕتۍ ترٛاونہٕ پرپنڈِکیوٗلرس آرم، یِم اینگل اے چہِ زٕ نرِ چھِ تِمن پٮ۪ٹھ، چھا؟ گوٚو اے پی بی اینگل چھُ برابر اے کیو بی یَس، دۄنوَے چھِ ایٖچ 90 ڈگری۔ اینگل 1 چھُ برابر اینگل 2س، ایلن کوٚرُے نا بایسیکٹ اینگل اے، اینگل 1س تہٕ اینگل 2س منٛز، یِم چھِنہ پانہٕ ؤنۍ برابر۔ گوٚو اینگل 1 گوٚو برابر اینگل 2س۔ اَمہِ پتہٕ اے بی چھُے نا، اے بی چھُ یَتھ منٛز تہِ اے بی، یَتھ منٛز تہِ چھُے اے بی، گوٚو یہِ کامن۔ گوٚو بہٕ وَنہٕ بیٚیہِ اَکہِ لَٹہِ، یِمن دۄن ٹرینگلن اے پی بی تہٕ اے کیو بی یَس منٛز وٕچھ تہٕ گۄڈَے کہِ اینگل اے پی بی چھُ برابر اے کیو بی یَس ایٖچ 90، تِکیٛازِ بی پی تہٕ بی کیو چھِ آمٕتۍ پرپنڈِکیوٗلرس ترٛاونہٕ۔ اینگل 1 برابر اینگل 2س، تِکیٛازِ ایل چھُ کران بایسیکٹ اینگل اے یَس۔ اے بی برابر اے بی چھُ دۄنوٕنی ٹرینگلن منٛز common. Therefore by angle angle side congruency rule, triangle A P B congruent triangle A Q B. ییٚلہِ ٹرینگل زٕ گٔے پانہٕ ؤنۍ کانگرنٹ، تۄہہِ چھو پَیی کارسپانڈنگ سایڈٕ چھِ آسان برابر۔ گوٚو corresponding side A P B یُک بی پی آسہِ برابر اے کیو بی کِس بی کیوس۔ گوٚو B P is equal to B Q. ییٚلہِ بی پی گوٚو برابر بی کیوس، اَتھ گوٚو C P C T, corresponding parts of congruent triangles. ییٚلہِ یہِ بی پی بی کیوس برابر آسُن مطلب گوٚو بی چھُ ہیوٗے دوٗر ییٚمہِ نِش تہٕ ییٚمہِ نِش۔ مگر یِم دۄنوَے کیٛاہ چھِ؟ یِم چھِ اینگل اے چہِ آرمہٕ۔ گوٚو B is equidistant from the arms of angle A۔ تہٕ أتھۍ سۭتۍ مۄکلیو یہِ کوسچن پوٗنٛژِم تہِ۔ گوٚو یِم ترٛےٚ کوسچن مۄکلٲے اَسہِ یَتھ منٛز۔ اوکے، نیکسٹ لیکچرس منٛز پرو أسۍ کوسچن نمبر 5 اُکُن، 6، 7، 8۔ ٹھیٖک چھا؟ چلو بِہِو تُہۍ اللہ تعالیٰ ہَس حوالہٕ۔ اوکے، اللہ حافظ۔